ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بہٕ کرٕ بیٚیہِ اَکہِ لَٹہِ سلام، تُہۍ سٲری دِیِو میانہِ سلام جواب بآوازِ بلند۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چونکہ اَسہِ آیہِ نعت پرنہٕ خٲطرٕ حُکُم کرنہٕ، مگر اَسہِ چھُ ییٚتٮ۪ن نعت خوانن ہُنٛد مول بِہِتھ۔ غلام حسن غمگیٖن صٲب، یِہنٛدِس صدارتس منٛز کیٛاہ پرو أسۍ نعت؟ وۄنۍ گوٚو حُکمن آو اَسہِ تَمہِ ساتہٕ أسۍ کرو نعت کینٛہہ بند پیش تُہنٛدِس خدمتس اندر۔ یِہُنٛدُے اکھ شعر پرٕ بہٕ گۄڈٕ۔ یُس شمع حضورو روشن کوٚر، یُس شمع حضورو روشن کوٚر ژۄن دِہلٮ۪ن تانٮ۪تھ گارن منٛز، سُہ شمع چھُ پرٛزلان در عالم، مگر یِمنٕے بڑٮ۪ن دربارن منٛز۔ سبحان اللہ۔ نہ بآوازِ بلند، نہ بہٕ بوزٕ تُہنٛدِ زبٲنۍ۔ سبحان اللہ۔ بیٚیہِ اَکہِ لَٹہِ۔ سبحان اللہ۔ ہاواو انت سال ژٕ چھُے از میون سوال۔ تس مندیس ما چھُ گوٚمُت از میون ملال۔ بآواز بلند سٲری اکہِ لٹہِ یا رسول اللہ۔ یا رسول اللہ۔ تس مندیس ما چھُ گوٚمُت از میون ملال۔ چھُم پرٛاس گژھان سال یِم از سُہ جانان۔ چھُم پرٛاس گژھان سال یِم از سُہ جانان۔ چھُ صُبحن تہٕ شامن نعت پران از چانہِ بہانہٕ۔ ولو تس مندیس ما چھُ گوٚمُت از میون ملال۔ تاجدارو جل خبر یی زمہٕ، حال وُچھ زمہٕ، یِم لال تمنا کیٛاہ چھُ میانہِ نبی وَن؟ اَکہِ لٹہِ چھُس بہٕ مٲنی، چھُکھ ژٕ ٲخٕر میون۔ قسمے مندیس ما چھُ گوٚمُت از میون ملالے۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله.